یُس دۄہَس راتَس لایان آسہِ پَنٕنہِ خانٛدارنہِ ہُنٛد لیٚکہٕ آسہِ ژارُن ظُلم آسہِ کَرُن سُہ کیٛاہ وَنہِ پَکیٛاہ پانَس بہٕ چھُس وۄنۍ یۄس کوٗر آسہِ ییٚمۍ تالہِ کِنۍ آسہِ ژھٹھ کٔڑمٕژ پَنٕنِس خانٛدارَس ییٚمۍ کورِ زہر کھٮ۪نَس آسہِ واتنومُت پَنُن خاوت کالہٕ تہِ اَکھ مُطالبہٕ صُبحن تہِ بیٛاکھ مُطالبہٕ سَلَف گٔے نہٕ ہنٛگہٕ منٛگہٕ کامیاب گوٚبرو اگر کینٛہہ مِنَٹ گژھن معاف کٔرۍزیو مےٚ معاف کٔرۍزیو سَلَف دۄن دۄن ترٛٮ۪ن دۄہَن اوس نہٕ کِہیٖنۍ میلان یِم ٲسۍ روزان پھاکہٕ ترٛیٚیہِ دۄہہِ اوس نیران سانیو اَسلافو منٛز کانٛہہ سَلَف مٔزوٗرۍ کَرنہٕ خٲطرٕ ریٖزِک ژھارنہٕ خٲطرٕ ییٚلہِ یہِ نٮ۪بر اوس نیران أمِس ٲس خانٛدارِ نیران پَتہٕ حضرت آلو ٲسٕس کَران دَپان ٲسٕس مےٚ چھِ پَتہ ژےٚ چھُے مےٚ سۭتۍ محبت ژےٚ چھُے بَچَن سۭتۍ محبت یِمَن بَچَن تہٕ خانٛدارنہِ ووت کٔژ دۄہ پھاکَے ترٛےٚ دۄہ آب چٮ۪وان کھٔزٕر کھٮ۪وان آز درٛاکھ ژٕ ترٛیٚیہِ دۄہ ریٖزِک ژھارنہِ اگر آز تہِ میلہِ نہٕ یَتھ سون محبت ژےٚ مجبوٗر کَری حرامُک لُکمہٕ گَرٕ اَننہٕ خٲطرٕ أسۍ دِمو ژوٗرمہِ دۄہ تہِ پھاکہٕ مگر حرام أنۍزِ نہٕ سٲنِس گَرَس اَنٛدَر اَمے گَرٕ منٛز اوس نیران شیخ الاسلام علامہ اِبن تیمیہ رحمتہ اللہ اَتے اوس نیران اِمام اوزایی اِمام اِبن ماجہ اَتے اوس نیران اِمام مُسلِم اِمام بُخاری اَتے ٲسۍ نیران اِمام اِبن القیم رحمہم اللہ علیہم سانٮ۪ن گَرَن منٛز نیرن ییٚلہِ تہِ دۄہَس راتَس چھُ موبایِل وَزان دۄہَس راتَس چھِ ایل سی ڈی چَلان دۄہَس راتَس چھِ آسان اللہ تعالیٰ بَچٲیِن رۄب سٕنٛز نافرمٲنی تَتہِ کُس شیخ الاسلام نیرِ لازم شرط چھُ منزلس اتباع محمد اعلی تعرف بعد خدا ذات محمد دین مبین زی چھِ مصدر یی چھِ حقیقت دین مبینس زی چھِ مصدر یی چھِ حقیقت قرآن مقدس بیٚیہِ ارشاد محمد قرآن مقدس بیٚیہِ ارشاد محمد نتہٕ ٲسۍ نا تَمہِ ساتہٕ تہِ محلات عالی شان نتہٕ ٲسۍ نا تَمہِ ساتہٕ تہِ محلات عالی شان للنٲوۍ قرآنن مگر حجرات محمد للنٲوۍ قرآنن مگر حجرات محمد کیٛاہ کیٛاہ نہ ہٲوِتھ کیٛاہ نہٕ بٲوِتھ کیٛاہ نہٕ وٮ۪ژھنٲوِتھ کیٛاہ کیٛاہ نہٕ ہٲوِتھ کیٛاہ نہٕ بٲوِتھ کیٛاہ نہٕ وٮ۪ژھنٲوِتھ ہوٗرِتھ ہیٚکیٛاہ اِنسان احسان محمد ہوٗرِتھ ہیٚکیٛاہ اِنسان احسان محمد صلی اللہ علیہ وسلم اللہ تعالیٰ سٕنٛدٮ۪ن بے شُمار حمد و ثناہن سۭتۍ درود و رحمت
بر ذات مقدس مطهر محمد الرسول الله صلى الله عليه وسلم جامع سلفیا ملباغس اندر چیس طویل مدت گزرن بعد اکی مجلس نکہ کی وسادت ونکنس پنن مسلمان باین سیت شرف ملاقات کرن حاصل اللہ تعالیٰ تھوین یہ سمن تو یہ ون پن دربار قبول ابتدا سندر منگو رب کرن عالم چن کورن سان سان کور ڈک پور عطا تو عالم کن گلن سان کرن سنس گوبرس تروش تو حفاظت آمین آمین اللہ تعالیٰ ہن اس مسلمان پنس گرس مز کرم جمع تو مسلمان آسن سون شرف وقار تو مقام ذات ہک الگ الگ ست رنگ ہک الگ الگ ست طرز کلام ہک الگ الگ ست سورس آف انکم ہک الگ الگ ست زندگی ہند قدم ہکن اسہ تلنس اندر تراونس اندر مختلف ست مگر یم چیزن امنگ آل دا پیپل وی آر ریچسٹ آلسو لکیسٹ یم چیزن تمام لکو من بنمت خوش قسمت سچن نہ دولت نہ شکل نہ پلو نہ مکان نہ بزنس نہ ایگریکلچر نہ ذات سہ اللہ تعالی ہن کورمت یونیک اک کریکٹر عطا اش اللہ تعالی ہن اسلام کن پیروکارن مز کرمت شامل یہ اسلام آسن مسلمان سند وقار تو عدت زلفظ آمت احادیثن مز بلکہ ز سینٹینس اک صحیح مسلم کے حوالہ بیاکھ سنن ابن ماجہ کے حوالہ راوی عبداللہ بن عمر ابن العاص سری پڑھو رضی اللہ تعالی فرمو قد افلح من اسلم بتحقیق سپد سو انسان کامیاب یم اسلام اون یم اسلام کر قبول نمبر اک دویم قد افلح من ہدی الی الاسلام بتحقیق سپد سو انسان کامیاب یمس اسلام ہدایت کر ربن یمس اسلام دیت ربن سوئی چھ کائنات اندر سرمایہ دار قبر کوتا دولت استن انسانس اگر نہ اسلام آسس غریب اگر نہ اسلام آسس لاچار اگر نہ اسلام آسس بے بس اگر نہ اسلام آسس ہینڈی کیپڈ اگر نہ اسلام آسس دت کارن آمت پھٹکارن آمت اوے پاؤ بہ تو یاد شخص آو در خدمت محمد الرسول اللہ صلی اللہ علیہ وسلم عرض کرن مشی قبل از اسلام تی کیا کام کرمت پن اعتقاد مطابق تم رچ کا اسلامک کلی تم اپریشیبل مگر تمس اس اعتقاد اس دوری جاہلیت مز تم اعتقاد مطابق تم کام سٹھا رچ ام دیت حوالہ دون کامین ہند دوپن مے دوری جاہلیت مز ترہت شیت کور بچام زندے درگور گسن اکس اکس کور بدل میں کرم اونٹ فدی پیش افیہا اجر عند اللہ ون میں سوال ون کور میں اللہ تعالی ہن عنایت کہ میں کور اسلام قبول یم کام میں کرم جاہلیت وان یل میں اسلام کر قبول
وۄنۍ مِلے مےٚ یِمن کامٮ۪ن ہُنٛد یِم مےٚ قبل از اسلام چھِ کَرِمَژ اجر اللہ تعالیٰ سٕنٛدِ دربار. لۄکچہِ کامہِ ما چھِ یِم چھِ بَجہِ کامہِ. تیٖژاہ بَجہِ کامہِ کہِ قۄرانِ مجیٖدن ووٚن دوٚپُن ییٚمہِ ساتہٕ دۄن کورٮ۪ن کَرِ اِنسان پَرؤرِش دۄن کورٮ۪ن من عال جارایتای فعلمهن وادبهن پَرؤرِش کَرنَکھ علم دیُتنَکھ تہٕ اَدب دیُتنَکھ علم تہِ تہٕ اَدب تہِ الفاظن ٲسۍزیو تُہۍ سَنن. اگر علمٕے یوت آسہِ تَتھ وَنو یہِ گٔے اِنفارمیشن یہِ گٔے نالیج یہِ گٔے أکِس اِنسانَس دُنیِہِچ خبر تہٕ اطلاع. یَتھ علمَس نہٕ اَدب تہٕ تربیت آسہِ سۭتۍ سُہ علم چھُ بادے أکِس اِنسانَس ہلاکَتَس تام واتناوان. علامہ چھُ أکِس جایہِ وَنان جس علم کی تاثیٖر سے ہوتی ہے زن نازن جس علم کی تاثیر سے ہوتی ہے زن نازن کہتے ہیں ارباب نظر اسی علم کو موت. یہ علم چھُن تمہِ ساتہٕ نفع بخش. ژور چیٖز منٛگۍ محمد رسول اللہ صلی اللہ علیہ وسلم گوبری میٲنۍ تھاوان یاد. گۄڈنیُک چیٖز اللهم انی اعوذ بک من علم لا ینفع پروردگار مےٚ دیٖزِ تمہِ علمہٕ نِش نجات یُس نہٕ نفع بخش آسہِ یُس علم نہٕ کیٛاہ آسہِ نفع بخش. نمبر اکھ وَمِن قلب لا یخشع پروردگار مےٚ دیٖزِ تمہِ دِلہٕ نِش نجات یتھ اندر نہٕ چون خوف آسہِ. کٔژ چیٖز گٔے اللہ اکبر وَمِن علم لا ینفع وَمِن قلب وَمِن نفس لا تشبع مےٚ دیٖزِ تمہِ شِکمہِ نِش نجات تمہِ نفسہٕ نِش نجات یتھ نہٕ شِکم سیٖری آسہِ گژھان. کٔژ گٔے وَمِن دعاء لا یستجاب لها تمہِ دعا نِش نجات یُس نہٕ چانہِ بارگاہہِ منٛز قبوٗل گژھِ. ژور چیٖز منٛگۍ محمد رسول اللہ گۄڈنٮ۪تھ کیٛاہ منٛگُکھ علم مگر سُہ علم یُس نہٕ نفع بخش آسہِ مرنہٕ پتہٕ کٔژ چیٖز دِن فٲیدٕ. اِذا مات الانسان انقطع عنه عمله الا من ثلاث ییٚلہِ ژٕ بہٕ مرو فرموکھ عمل مۄکلے مگر ترٛےٚ عملہٕ دِنے مرنہٕ پتہٕ تہِ فٲیدٕ. گۄڈنیُک چیٖز کیٛاہ فرموکھ علم ينتفع به سُہ علم ییٚمہِ علمہٕ سۭتۍ لُکن آسہِ کیٛاہ میلمُت فٲیدٕ. یہِ تہِ چھُ علمٕے ییٚمہِ سۭتۍ أسۍ وٕچھان چھِ وٕنکیٚس. یہِ چھُ تھامَس ایلوا ایڈسنن کوٚرمُت بلب اِنوینٹ چھُن نہ کوٚرمُت. امہِ علمُک واتہِ تٔمِس فٲیدٕ تٔمِس واتہِ اگر ووتُس سُہ واتیٚس دُنیاہَس منٛزٕے کیازِ تٔمِس ٲس نہٕ فیتھ کینٛہہ تٔمِس اوس نہٕ ایمان. اَسہِ چھُ اللہ تعالیٰ ہن دیُتمُت ایمان اگر أسۍ رُت کرو اَسہِ دی سُہ ییٚتہِ تہِ فٲیدٕ تَتہِ تہِ فٲیدٕ. اَتھ چھُ شرط ایمان اَسہِ چھُ ایمان. فرموکھ مرنہٕ پَتہٕ یُس گۄڈنیُک چیٖز ژےٚ فٲیدٕ دِی سُہ دِی ژےٚ علم مگر ییٚمہِ علمہٕ سۭتۍ کیاہ آسہِ لُکن ووتمُت. آز یُس علم پَرنہٕ چھُ یِوان مولوِیَن ہُنٛد علم چھا لُکن فٲیدٕ واتناوان کِنہٕ سُہ چھُ گرٛہن منٛز تقسیٖم کَرُن. ہے وۄنۍ سیوٚد ؤنِو حظ کھوژنہٕ بغٲر یِم یوٚتھَس کھسان چھِ تِم چھا اُمتَس جوڑ دِوان کِنہٕ توڑان تِم چھا اُمتَس فِتنہٕ تُلان کِنہٕ اُمتَس چھِ تِم برٛدرہُڈ دِوان مواخاتُک رِشتہٕ دِوان برادٔری ہُنٛد رِشتہٕ دِوان. علم گوٚو سُہ ییٚمہِ علمہٕ سۭتۍ لُکن کیٛاہ واتہِ فٲیدٕ. ساروی کھۄتہٕ بہتریٖن علم گوٚو سُہ گوٚو قۄرانُک علم من اراد العلم ییٚمِس اِرادٕ چھُ بہٕ گوٚژھُس بَنُن نالیجبل وَن تٔمِس چھِ سلف وَنان فل یقرا القرآن ژٕ پٔرزِ قرآن فإن فيه علم الأولين والآخرين أتھۍ قرآنَس منٛز چھِ اولیٖنَن ہُنٛد علم آخریٖنَن علم مگر یہِ علم چھُ پَرُن کِتھ پٲٹھۍ یِتھ پٲٹھۍ علامہن کوٚر اِشارہ جب تک نہ ہو تیرے زمیٖن پہ نزول کتاب اگو
طوطے کی رٹ چھنا اس پڑھن نہ چھ آسن پڑھن والس پتہ نہ چھ آسن بودن والس جب تک نہ ہو تیرے ضمیر پہ نزول کتاب گرا کشا ہے ناراضی نہ صاحب کشاف دون بڑن عالمن تو مفسرن ہن جو تم حوالہ نہکی سے امام رادی سن تفسیر گنڈ کھول نہکی امام کشاف سن یہ تفسیر گنڈ یوتام نہ سو غور و تدبر کرے اوے ون قرانن پانے پانس متعلق فرمون افلا یتدبرون القران ام علی قلوب اقفالها یمن کیا سے سپود مت یمچن قران مجید اس پر غور و تدبر کر علم غور و تدبر کرہن یہندن دلن ہن گانڈی ہن ون چھ مولوی نیوت خطا کی مقتدین چھ تم خود زیادہ کیا دے مقتدیو کور سارنی واہ واہ یوس آؤس نہ تو یمن پردناون میں کچھ صحیح رہنمائی کرن میں کچھ صحیح رہبری سارنی کور سبحان اللہ تو وچھ فیس بک ہر ان شاز گت انسان سبحان اللہ ونن کیا برابر ہارو رشید نن تمن مقتدین ہنس کتھا پتہ ہی نہیں کیا آسن خبر ونن آز اس کہنا مے اس تم ساتھ نیندر نیندر اصل علماء ٹریکس پہ ان مقتدی اصل مولوی اس واز پڑھنا مقتدی یہ بے دار مقتدی اگر مقتدی اس اللہ تعالیٰ بچوین بے حس مولوی تصل تھی اس لیے پز بے دار مانو عدیدو مانو شفیقو مانو گبرو ام صاحبن یل اسلام کر قبول تو پت کرن عرض من میلے میں یمن کامن ہن اجر کیا فرمو اس پیغمبر صلی اللہ علیہ وسلم فرمو اس بو ونے اجر کیا میلی سے سو چھو اجر چھاڑن 360 کوڑ بچائی میں 360 شیٹن کوڑن بدل دک میں زز اونٹ فدیہ ون چھو چھاڑن اجر ول بو ونے اجر کیا چھ لک اجرہ اذا من اللہ علیک بالاسلام یہ شیئی چھے عجر برہم کئی سی کیا عجر چھاڑا کیا حضر شم عجر چانی خوتوار یا حسین و جمیل انسان چانی خوتوار یا باتونی انسان چانی خود صحت مند انسان مگر تمن جتنا اللہ تعالیٰ نے اسلام انک توفیق چبوی مہربان پروردگار چون سن خون رب کائناتن سبنیو کائنات سندر اسلام انوول ام خود کیا اجر دی ذات پاک حضرت اللہ یلی اسلام دیتے رب از شائم اسلام اچھ قدر ہے چھا چھتا میں حاضر اوی ونا عبدالگنی شپیانی سری پڑی رحمت اللہ تو بنیو تک سرو پنن گم دینک چھو گم تیمن کم چھا گرن من چھا کوڑی نش چھا نیچس نش چھا محلن من چھا قصبن من چھا گامن من اوستنیا تیل کیا گیسے آسن دینار گیسے آسن درہم گیسے آسن دنیای جاو حشمت گیسے آسن نماز اوستنیا قرآن تکتن پارونیا مت تکتن پارون ذکر کرن چھا گرن من زیا نچھا گرن تلاوت گسن چھا گرن من زیا ای ون کوشر پور دو بنیو تک سرو پنن گم دینک چھو گم تیمن کم او سم دلس میں ہر دم ونس میں وغارینا یہ وچھ تیم پریشان گئی تیمن کو من سے دیتو لکھ تبن بلبل گمت پریشان باغس پھلین ڈیشان اما یہ سون باغو سرسبز شاداب ایتیز گل فلن ایتیز دل فلن آز چھ مسلمان دل کنت پریشان معاشر کنت پریشان نیشنل لیولی پیٹت پریشان انٹرنیشنل لیولی پیٹت پریشان ریجنل لیولی پیٹت پریشان انڈیویجولی تی پریشان کلیکٹیولی تی پریشان کنجائش سا سٹیبلٹی کنجائش سا وزن مگر یہ گامی ہوتا تمس کیا ونس بلبل
گمت پریشان باغس پھلین ڈیشان غم سٹ وٹ چھو فیشان کہ غم گسنگار اینا حالت کش دوسون زن گمت شب یا زن پتھر پیمت نب نہ دوہس سکون نہ رات آرام نہ گبرن آرام نہ ماجن آرام نہ کوڑن آرام نہ ونن والن آرام نہ بوزن والن آرام دوسون زن گمت شب یا زن پتھر پیمت نب ون آرزو چھو یا رب کانسا بکار اینا بکار کیا یم تار تر مسلمان تم تار کوئی چھو ارمان ان مت میں تت چھو ایمان اتھ بے ستار اینا ان مت میں تت چھو ایمان اتھ بے ستار اینا سو کیا چھو تیو چھو خود بینے کا سور آیات رب فرماونی یا ایوہ الذین آمنوا اتقوا اللہ کوڑ مال اگر کامیاب چکی اچن گوبر مال اگر کامیاب چکی اچن گس مسلمان اگر کامیاب چکی اچن گسن ولب ونے اس کیا چھوئی پیغام لڑائی بغیر جھگڑ بغیر جماعت پرستی بغیر اسبیت بغیر مسلک پرستی بغیر پنن پنن جماعت گے سارنی مبارک پنن پنن مسلک گو سارنی مبارک البت پیغام تی کنی وقت تی کنی کت تی کنی الگ الگ شکن کنی کت تی کنی وقت تی کنی پرت کنی خطبہ کس آغاز اس مز اس فرماون فإن خیر الحدیث اگر کت چھو پرخاون تو پرزناون بہترین کت چھو قرآن مجید کت اگر وقت چھو پرزناون و خیر الحدی حدی محمد صلی اللہ علیہ بہترین وقت چھو یس وقت گاش رو گاش دار پیغمبر محمد الرسول اللہ صلی اللہ علیہ وسلم بس کریو یمنی دون چیزن تھاف رٹو قرآن رٹیو محمد رسول اللہ صلی اللہ علیہ وسلم یمو یمن دون چیزن کر تھا سلفو کت کر تھا لڑائی بغیر سلف شوانن عمومی طور ترین طبقن کچن یت زمان اس پانے دیت محمد رسول اللہ صلی اللہ علیہ وسلم خیر زمان خیر القرون کرمی ثم الذین یلونہم ثم الذین آگو میون زمانہ مبارک بے گو تہند یمو بہ وس ایمان کس حالتس مز بے گو تہند یمو تم وش ایمان کس آگو زمانہ نبوت بے گو زمانہ صحابہ بے گو زمانہ تابعین عظام رحمہم اللہ علیہ اجمعین و رضوان اللہ تعالی علیہ اجمعین و صلی اللہ علیہ یم ترے زمان لڑائی تو جھگڑ بغیر ات مز ایسے مسلمان کامیاب کن آج کامیاب تم سات اوسا یتا اکنامیکلی مسلمان ساؤنڈ کن از یوت اوسا تعداد کن تم دو اس کم تعداد تم کم سید گئی کم یا تمو کر ایت مضبوط انسان تھا استرو اشی زبان کے دعوے دار یلیس خاندر چھ آسن اشی پرسن پنیس منحجس پنیس پیغامس پرسن چھ سون خاندر نیو گارو سون سٹائل نیو گارو سون پوشاک نیو گارو سون پرت کان طرز نیو گارو سنس خاندرس گارن ہن طرز سنس لباس چھ گارن ہن سٹائل سنس پکنا چھ گارن ہن سٹائل سنس بتھ چھ گارن ہن سٹائل سنس وتھنا چھ گارن ہن سٹائل مشرب گو
من تشبه بقوم فهو منهم یت قوم سدکر مشابت سو شتیم ہوئی مز آز وشتو اشا انگریزن پت پت پکن کن اشا اسلافن پت پت پکن وزا میں تم ہو ہنود تمدن میں نصارا یہ ہے مسلمان اش کرتا ہوں مطلب یہ ہے مسلمان جنہیں دیکھ کے شرمائے یہود اپنی ملت کو قیاس اپنی ملت کو قیاس اقوام مغرب پہ نہ کر خاص ہیں ترکیب میں قوم رسول ہاشمی صلی اللہ علیہ وسلم پانی نک آئیڈینٹی اک پانی نک پہچان اک پانی نک شناخت اک چراور گھر ہند شکار اچھا انٹلیکچوئل وار مولوی سندس گھرس من عالمن ہند گھرن من مسلمان ہند گھرن من ام نش بچو مملکت سعودیہ سیود ونو مملکت سعودیہ عربیہ ام نش بچو مسلمان ممالک اپار استن یپار استن اپار استن یپار استن یپار تو نظر دیو گرم گرس گرم سویلائزیشن گرم ہن کلچر ساری اٹھ پٹ خوش مسلمان آسن چواسن کے بیکورڈ بس یہ کو پتھوری ورگ ام چواسن ساری خود پت اگر چھکان سچ بس نعوذ باللہ من غضب اللہ یم تو ہمسایہ گری مز پڑھناون ول چھ تم چھ دپن نہ اسلام چلن پریزنٹ سینریو ہس اندر یم سان یونیورسٹی ان مز پڑھناون ول سان یمن اس مانن چھ انٹلیکچوئل یمن اس مانن چھ بلڈر اف نیشن تم چھ سانن گبرن تعلیم دیون اسلام چلن پریزنٹلی یو شڈ ایڈریس سیکنڈ کمپلیٹلی کر تم ون تھی ون تو یا مت ون تو تم دپان نئی جی وہ ہونا چاہیے یہ ہونا چاہیے یہ فرمو رسول اللہ بدع الاسلام غریبا وسیعود کما بدع غریبا اسلام آو تی اجنبی حالت من اسلام گسی بے اجنبی اسلام زانن ساری اکثر مشرایت اسلام مگر رب دپن تو چھو مسلمان کوڑی مل تی تو گبر مل تی تو کیا سا کریو اتق اللہ حق تقاتہ کامیابی چھونا رسمن منز رواجن منز ہشکانٹن منز نشکانٹن منز گیون والن منز تمبک ناڑی منز گیون واجنن منز ڈیکوریشنس منز اسرافس منز تبذیرس منز کامیابی چھو اتق اللہ حق کھوزیو پنس ربس دنیا کیا ونو تو کیا نہ ونو تھی کرزیو اسلام فالو تھی پکزیو پیغمبر سلمس پت پت دنیا ونتنو بیکورڈ دنیا ونتنو الٹریٹ دنیا ونتنو ایکسپوجر دنیا ونتنو ڈیفت دنیا ونتنو ان پڑھ تھی کھوزیو نو دنیا شیخ نور الدین پہ یاد ساری پڑھو رحمت اللہ اس کھوز ذاتس اد کون یل کس کو تو ذاتس ذات دپت کس گو حضرت آز ما کھوچس تمس آز کم کھوسنا سوری کھوسنا کاو تھوسنا ہاپت تھوسنا واندر تھوسنا اس دار کھان اکس اکس جنگل ہاپت وسان پتہ کتن کھین اللہ تعالیٰ بہتر ساس بد جنگل کیو ہاپتو واندرو مگر رب دپان اتا بس واندر نش بچاون سکوم اس مون اس مون تمن کھیتن ہاپت تمن کھیتن واندر تمن کھیتن شال تمن لگتن زخم تم گستن تباہ تم گستن برباد تمن نش بریو دم ذات پاک حضرت اللہ ربن کمن واد کورمت ان تنصر اللہ ینصرکم یل تو مینس دینس بنیو سادن ول اس بنے یہ دینس سادن ول بنے اچھا دین کو نبر خاندر وچ اس ونن اسلام زبن جس بلائی لگے سچک میں چوٹ چان خطر چھس بحث کرن ایک سب چھس پیڑس پیٹ حکمی کفر دیوال اللہ اکبر اہل سنہ والجماعت چھس بیوت
بوشز دپن بیوت یشد دپن بیوت ایک سکچس کافر بناونس من بڑ جرات من چھنا مسلمان چھڑس تکن بناو مگر کافر بناون جو سانی خاطر سہل تا یتش بیون حکم کفر چھ دین یم گئی ہم ہم گئی ہم ہم گئی ہم ساری چھ بوزن کہن چھن زن باہس ہتا یم کون مسلمان دائرہ اسلام مز نبر ہکو نہ کڑ اہل دس چھ طاقت سہ ہک ہنفیس دائرہ اسلام مز نبر کڑ ہنفیس چھ طاقت سہ ہک اہل حدیث سہ دائرہ اسلام مز نبر کڑ ہک سا مگر آج چھ کڑن کن کڑن چھ اللہ کرن یت قومس رحم اللہ کرن یت قومس رحم تمن چیز ژو کہ مے ٹوٹ مگر لگیا اسلام سبا یل مے خاندر چھ دون ترن دون روز نبر کنے دون ترن دون چھ نس اسلام گرے خاندر وز نبر کڑن دوی تری دوش بی بحث کرن پد جامع سلفی اس اندر دون ترن دون چھ اسن نبر کن اسلام ام موجب اسلام سبا اندر اچ حق مگر ات مائنن مین موج ات مائنن مین کوڑ ات گھ آ ویسٹرن کلچر یورپن کلچر تیل مد اگر اسلام سی کیا کر پن پان بد دل پیش یتنا کہین یل آس گرن ہند طریقہ تیل سی وہ وا کر مد اس کت من مد گرن ہندس طریقس مز اسلام اپنا خطر تیار رب دپن خوشتو اگر نو وین خوچو تیل کیا گژھ ولا تموتن الا وانتم مسلمون مت خوشتو ونن ول تو بوتن ول مت خوشتو ہن پیتا اہل حدیث کر تو یہ تو خوش شو تی رب چھ بے نیاز مگر مرن چھ نا ہدا بہ کرت نا کھڑا بہ پرچھ نا ہن فیا اہل حدیث سب پرچھ نا نہ بہنا وان سے ہے اتسونت مال ون سا ہے کتسا خرچو ون سا ڈیکوریشن کتس اوس ون سا تبزیر کتس اوس ون سا اسراف کتس اوس ون سا گیون ولس کتا دت گیون ولس ستجی پنتہ شیٹ ستتھ شیت یل مزید دن اندری کڑن دس سن یا کڑن سس اندری مشن پتہ امس بزرگس کت پٹ کلکولیشن ساس کٹنس پز اندری مسجد گو ساس گیون ولس کتا گو یت قومس یہ سٹائل آس تو یہ کریکٹر آس تک قومس سادہ روب سادہ یوتا یہ فضول چھ گھن اگر تیتھے اوت یہ بند روزے کان غریب یوتا یہ فضول چھ گھن ات من یہ ساری کنی یہ گئی مدد من لڑے چوین بہت بہت زیادہ بہت زیادہ دکھی ہوں میں بہت زیادہ مدد من لڑے یہ فضول خرچی کرنس مز اہل دستان پی یکجا چھنا یکجا اکھا رست چھ بان کن والن اہل دستان پی ترائن مز آز اکھا تھیل تلنس من چھ اتحاد اتحاد کوتا شو لڑائی کت گئی خور گئی سن نرالا مجزن مز گئی ایک سکسیت لڑائی ترائن پیٹ گئی اتحاد مانجر از پیٹ گو اتحاد اسرافس پیٹ گو اتحاد یہ اسلام یہ ایمان تقاد رب دپن ہتا غلط کرن والے مرن چھ نا بہ برو کن ان سور یل اللہ تعالی برو کن ان سور کھٹت آسہ کی کھٹت آسہ تا چوہت فمن یعمل مسکل ذرت خیر یرا ومن یعمل مسکل ذرت شر ذرہ ذرہ کیا گو پارٹیکل ٹنی پارٹیکل ناٹ اے پارٹیکل بٹ اے ٹنی پارٹیکل یوس یہ کہ یہ مو چشمو چھن وشن یوا سو کم سے تیتی اینی برخ کن ذاتی پاکی حضرت یک دم پشتائی ہے وی ملباگو ویریو اسلام آبادو بارہ ملک مسلمان دفعہ گلت کو پروردگارا وائنے فرجی انا واپس سوزتم رب نعمل صالحا وین بنہا با عمل کرن وول انہا موقنون تس کوٹس گو یقین اس چیز چو کامیابی دین وول مگر رب سوزا واپس دوبارہ یہ تے چھو بچن گڈ کے سایہ اس من چھ دپن رب بچو بلال حاضر مسل کو جماعت تی کریو یہ اسلام وین اگر تی کریو تیل چھو کامیاب
پتہ ٲسۍ تنو اَروَنٛدہ ممٲلِک بجاے ٲسۍ تو پنٛژاہ تیٚلہِ چھُو کامیاب، اَروَنٛدہ بجاے بٔنۍ تو اَرہٲٹھ، دوٗن زٕ عرب بجاے بٔنۍ تو دوٗن ترٛےٚ عرب، دوٗن ترٛےٚ عرب بجاے بٔنۍ تو دوٗن ژور عرب. گۄڈنیُک سیٖریل ٲسۍ تن تُہُنٛدُے پاپلیشن لِحاظ، کامیٲبی مےٚ چھَنہٕ تعدادَس منٛز، کامیٲبی چھَنہٕ مُلکَن منٛز، کامیٲبی کَتھ منٛز چھِ اِسلامَس منٛز. یوٚتام اِسلام اَپنو اَسلافو توٚتام گٔے، ییٚلہِ اِسلام درٛاو سانیو گَرو منٛز یِہوے چھُ زوالُک سبب سانٮ۪ن خانٛدرَن منٛز. ییٚلہِ اِسلام نٮ۪بر درٛاو کوٚر وۄنۍ اِسلٲمی طرزٕ مُبارک یِمن، گرِ کیاہ کوٚرُکھ تہِ چھُ اللہ تعالیٰ بہتر زانان. یِتھ کٔنۍ پَتہٕ مولوِیَن چھےٚ نہ خطا لگان، ہے تۄہہِ حظ پوٚروٕ قۄطبَے نِکاح، گرِ کوٚر تِمو ہُہ، اللہ تعالیٰ چھُ بہتر. انشاء اللہ حُسنہِ زوٚن چھُ، گرِ آسہِ رُت، گرِ آسہِ رُت انشاء اللہ. اَمہِ پَتہٕ چھُ وۄنۍ رۄب دَپان کوٚروٕ وۄنۍ یہِ رِشتہٕ، ییٚلہِ وۄنۍ رِشتہٕ کوٚروٕ وۄنۍ کیاہ چھُ رِشتہٕ تقاد کَران. اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. کوچو تٔمِس ربس أکسی نفسس نِش کٔرنو پٲدٕ، أمسی نِش أمۍ سُنٛد جوڑٕ پٲدٕ، یِمنٕے دۄن نِش کٔرنو تُہۍ مرد تہٕ مستوٗرات پٲدٕ. وۄنۍ چھُ وۄنۍ یِموٕے مردو منٛز آز ژۄداہ سفر 1443 ہجری، 10 سپٹمبر 2023 عیسوی بٹوارِ دۄہ مغرب پٮ۪ٹھ عشاس تام اکھ بچی تُلن تہٕ بیٚیہِ اکھ بچہٕ تُلن. یِموٕے یِم کٔمِس نِش پٲدا کرنہٕ؟ آدم علیہ السلامس نِش تہٕ حوا علیہ السلامس. مول تہِ کُنُے تھوٚد تہٕ بوٚڑ نہٕ، بازرُک چھا، قصبُک چھا، گامُک چھا، کرٛہُن چھا، وۄدُل چھا، سفید چھا، اللہ تعالیٰ ہس نِش چھُنہٕ یہِ چیٖز معیار کینٛہہ. یہِ کَمہِ ذٲتُن چھُ، یہِ کَمہِ خانٛدانُک چھُ، یہِ چھُ ژٕ تہٕ بہٕ بَناوان دُنیاہَس اَندر معیار. اللہ تعالیٰ ہس نِش چھُنہٕ یہِ چیٖز معیار، رۄبَس نِش کیاہ چھُ معیار؟ اِن اکرمکم عند اللہ اتقاکم. رۄبَس نِش گوٚو تھوٚد تہٕ بوٚڑ سُے یُس کُس آسہِ تقوا گُدار، پرہیزگار، سُہ پَتہٕ کرٛہُن ٲسۍتن یا وۄدُل ٲسۍتن، گامُک ٲسۍتن یا قصبُک ٲسۍتن. مےٚ پیوٚو یاد، سُہ اوس شکلہِ کِنۍ تہِ کمزور، دولت کِنۍ تہِ کمزور، تہٕ خطے عرضہٕ کِنۍ تہِ کمزور. گام کوٚرُس ناو محمد رسول اللہ، فرمون ژٕ گوکھ میون گام، بہٕ گوس چون شہر. رسول اللہ صلی اللہ علیہ وسلم اوس گامس منٛز گژھان، تٔمِس نِش یہِ اوس یِوان گامہٕ پٮ۪ٹھ تہٕ ٹھہران اوس کَتہِ؟ رسول اللہ صلی اللہ علیہ وسلم نِش. ناو وَنہو بہٕ پتہٕ انشاء اللہ. اَکہِ دۄہ آو یہِ گامٕچ بِزنِس کرنہِ شہرس منٛز مدیٖنس منٛز. رسول اللہ صلی اللہ علیہ وسلم آو وارٕ وارٕ پٔتۍ کِنۍ، وارٕ وارٕ پٔتۍ کِنۍ. یِتھ پٲٹھۍ سُہ آنکھ مچولی گیم ٲسۍ نہ گِنٛدان برونٛہہ، یکدم تھووُس پنٕنۍ دستہِ مُبارک أچھن پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم. یہِ چھُ وَنان مےٚ ترٲیِو یَلہٕ، پہر کھنٛڈ گوٚو، أمۍ کوٚر محسوٗس مدیٖنَس منٛز کُس زانہِ مےٚ، مےٚ چھُ زانن محمد رسول اللہ صلی اللہ علیہ وسلم. أمِس گوٚو محسوٗس مےٚ سۭتۍ آسہِ یہِ گِنٛدان وٕنکیٚنَس جِنابِ نبی برحق، یہِ چھُ پَنُن شانہٕ یَژھان رَلاوُن سیٖنے مُقدس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم. أتھۍ سۭتۍ ترٛوو وۄنۍ یَلہٕ رسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ أمۍ نظرا دِژ، یہِ وٕچھُن پیغمبر اکرم صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم ووٚن آز راہہِ خوشی أمۍ سٕنٛدِ خٲطرٕ، فرمایا کُس چھُ یُس میٲنِس ییٚمِس گوبرس مٔلۍ ہی. اللہ، دوٚپُن مےٚ کُس حظ ہے مٔلۍ یا رسول اللہ، شکلہِ کِنۍ تہِ کمزور، دولت کِنۍ تہِ کمزور، روزنہٕ کِنۍ تہِ کمزور، مگر رسول اللہ صلی اللہ علیہ وسلم فرمووُس ژےٚ چھُے باسان بہٕ چھُس کمزور، دُنہیٖچن نظرن تل آسکھ ژٕ کمزور، مگر اللہ تعالیٰ سٕنٛز بارگاہِ اندر چھُکھ ژٕ سٮ۪ٹھاہ قۭمتی. ژےٚ چھُے ٹوٹھ تھاوان محمد رسول اللہ. ناو اوس سُہ ظاہر رضی اللہ تعالیٰ، ظاہر رضی اللہ تعالیٰ. نہ کَرِ گام، نہ کَرِ قصبہٕ، نہ کَرِ شکل، نہ کَرِ دولت، نہ کَرِ مکان، یِم چیٖز چھِ صرف ضروٗریات زندگی خٲطرٕ، یُتھ آسہِ تیُتھ. فرماوان ییٚلہِ نِکاح آسہِ کَرُن، تیٚلہِ وٕچھزیو دیٖن، تیٚلہِ وٕچھزیو تقوا، تیٚلہِ وٕچھزیو پرہیزگٲری لٔڑکَس تہِ تہٕ لٔڑکی تہِ. کوٚروٕ وۄنۍ دیٖندٲری ہِنٛدِس بُنیادَس پٮ۪ٹھ، وۄنۍ چھُ یِہوے دیٖن وَنان، وَتَّقُوا اللّٰهَ الَّذِي تَسَاءَلُونَ بِهِ وَالْأَرْحَامَ. کٔمۍ سُنٛد سوالَن وۄنۍ منٛدٕ؟ رِشتہٕ جوڑن وول چھُ ذاتِ پاکہِ حضرتِ اللہ،
تم سندھ سوال ان مند رب چھو دپن بسو ونن رشت کس بارس من کوزو ون می پروردگارس رشت کرو ون دیزوس ام پت مٹھاس محبت مودت خیر بلوی امن شانتی رچر کرزوس عطا رشتس یتن ام پت رشت کریو کن طریق اللہ بچوین کم دور نہنجوس ہش کانٹ مند نہنجوس نش کانٹ مز یمے کانٹ دیت تک شیر اس پانو نہ کانٹ نہ انجو بے کان چیز دیت بچ تیل کیا کریو رشتہ شو تر مقصد کس مقصد پڑھ جو گوبر میں سورہ روم چائے و من آیاتہ ان خلق لکم من انفسکم ادواجا میان نشانین من چھو بڑ نشانی مے کر مردس نشی ام سن جوڑ پد کتس لڑکان تہ زپاد اپر پاٹ تہ یہ کرو مے اپر پاٹ نش پد یہ زن یہ خاندارن یہ مستورات ون کیا کرو کام امس تلزو حجرس سی فائدہ زیادہ کرزو نہ یہ سٹریٹ کرنچ کوشش یہ تہند خود کمزور مردن ہند خود دو چیزو یہ ناقص الدین یہ ناقص العقل یہ دین کن تہند خود کمزور یہ عقل تہند خود کمزور تیل کیا کرو زیادہ کرزو نہ سٹریٹ کرنچ کوشش کی اگر سٹریٹ کرنچ کوشش کرو تیل گھو یہ بینڈ ارزاو کرنے بینڈ گھن کیا گو فرموک ساقیتوہا الطلاق ام سن بینڈ گھن گو تیل پہ نکاس طلاق تیل روزن رشت مضبوط اچھن چوئنت میں کتھی اچھو محمد الرسول اللہ تیمن ماجن گچن میون زوف الہ تیمن ماجن تی گئی بعد اوقاتن اندر دنیا سمد یہ چیز برکن کی تیموتی کور نانو نقص مز اضاف گئی ہن مطالبہ رسول اللہ صلی اللہ علیہ وسلم اترو کن ترہن یا ترہن دوہن چانین تو میانین ماجن سرکا کچن دوہن کئیم پیغمبر صلی اللہ علیہ وسلم یلی مو نانو نفکس مز اضاف گئی ہن مطالب کر فرمو کہ یت گرس مز شو اسلام اگر تو دنیا شو ضرورت ربن سوز آیت سورہ احزاب ان کنتن تردن الدنیا و دینتها فتعالین امتکن و اسرکن سراحن جمیلا اے امت چو ماجو اگر تو دنیا تو دنیا خوبصورتی چھ مطلوب دکھاس کی انسا پن استطاعت مطابق مگر دپک ام پت تراو ہون بہ پنس گرس مز ڈیل کین تہ ام پت دیو بڑ رت پٹ رخصت جناب محمد رسول اللہ یکدم ان بلویت محمد رسول اللہ صلی اللہ علیہ وسلم سانی ماجے ونسا دنیا گژھوا دنیا زینت گژھوا کین رسول اللہ صلی اللہ علیہ وسلم گڑ بن عائشہ رضی اللہ دوپن اچھن دنیا ضرورت اچھن دنیا زینت ضرورت اس گئی ون زبان نیرت یہ کت اشت معذرت کھا مگر اچھ ضرورت محمد رسول اللہ از کس مردس پہ ون زیادہ کرزن سکریٹ کرنچ کوشش تیل گچھ یہ بینڈ تیل گڈک چیز لتسکنو الیہا اللہ تعالیٰ گسی امس خاندارنی نش کیا دن سکون کیا گسی دن سکون سو چھاز چھا لڑکن تو لڑکین ہن حالت وچھو تہ تری شیتن ورین سلفن اس مز پان ون زندگی تری شیتن ورین تری شیتن ورین من چھن سلفن گوم تری شیتن سیکنڈن تہ پنس گھر بہ سی اختلاف تری شیتن ورین ہن زندگی من چھن تری شیتن سیکنڈن تہ گوم اختلاف سو کم برکت دین کی برکت اسلام کی برکت آج کال نکاح صبح تضاد یل برہ کن چیون وجہ کیا چھ آسان حیران چھ انسان گسن حیران چھ انسان گسن کم وجہ چھ آسان انسان چھ ون مندچ کرن محسوس شرم کرن محسوس بچھ سا پنس پانس مسلمان ونس وجہ کیا چھ آسان اللہ تعالی چھ بہتر زانن یتن کہن وزن چھ عند اللہ یتن کہن وزن چھ عند رسول صلی اللہ علیہ اگر وزن ون ہو کیا چھس گوبر مین تھو یاد بچی آخائے اس نش جمعہ پڑھت تن گو شاید گئی زتر رت گئی تن پپ تہ سوت ماس تہ سوت
بیٚیہِ تہِ اوسُس کُستام سۭتۍ مرد. دوٚپُن ہے مےٚ حظ چھُ پوٚرمُت تُہنٛدِس فلٲنۍ درسگاہس منٛز, ناو ووٚنُن, ناو وَنہٕ نہٕ بہٕ کیٚنٛہہ, تَتہِ اوس اَسہِ اَصٕل درسگاہ چلان. دوٚپُن ییٚتہِ پٮ۪ٹھ بہٕ تَتھ درسگاہس منٛز ٲسٕس, مےٚ چھُنہٕ کٕہٕنۍ وق پیوٚمُت تحجُدُک تحجُدُک. دوٚپُن تقدیٖرن أنِس کَتھ تام گَرَس. دوٚپُن تیُتھ چھُم اللہ تعالیٰ ہن سوٗزمُت گَرٕ بٲژ. مےٚ دوٚپمَس کیُتھ؟ دوٚپُن وَنا. مےٚ دوٚپُس وَن گوٚبُر میون. دوٚپُن وَنا. مےٚ دوٚپُس وَن گوٚبُر میون. بیان کرنہٕ برونٛہہ ووٚدُن سکھ, مُجے بی رولایا. مےٚ دوٚپمَس وَن گوٚبُر میون. دوٚپُن تقدیٖرن أنِس تَتھ گَرَس, ییٚتہِ خانٛدار چھُم وَنان چانہِ سُلہِ وۄتھنہٕ سۭتۍ تحجُد پَرنہٕ سۭتۍ چھِ مےٚ ڈِسٹٲرٕب گژھان. کیٛاہ گژھان؟ دوٚپُن مےٚ چھُنہٕ خانٛدار دِوان تحجُد نٮ۪ماز پَرنَس اِجازت. بہت رویا. دوٚپُن دُعا کَر تہٕ میٛانہِ خٲطرٕ, مےٚ گوٚژھ یہِ اِسلام تہٕ ایمان بَچُن, اِسلام تہٕ ایمان گوٚژھُم بَچُن. منٛز چھِ خانٛدار اَمہِ لِحاظ, منٛز چھِ خانٛدارٕنۍ تَمہِ لِحاظ. اِنسان چھُ گژھان حیران, نِکاح کوٚر, وٕنہِ چھُ رۄخصتی کَرنَے, بٔچی لوگ نیاے مٲلِس, بہٕ کَرٕ نہٕ اَتہِ کیٚنٛہہ. دۄشوٕنۍ بُلٲیِتھ کیٛاہ وجہ؟ بَچَس پرُژھ, کیٛاہ سا گوٚبرا ژٕ کیٛازِ نہٕ مانان؟ دوٚپُن نہ حظ بہٕ چھُس نہٕ مانان, یِہوے چھَنہٕ مانان. کیٛازِ سا گوٚبرا؟ دوٚپُن پرٛژھوس حظ. پرٛژھُس. دوٚپُن خانٛدر حظ چھُ وُنہِ کَرنَے, یعنی رۄخصتی چھِ کَرنَے, نِکاح چھِ کٔرمٕتۍ. گۄڈٕ بَنیو بیٛاکھ رٮ۪واجا ییٚتہِ, ؤری برونٛٹھ تھاوان نِکاح. تِم چھِ ؤریَس خۄش گفا تُلان, وُہِرۍ چھِ کَران منٛزٕ لٔڑکہٕ اِنکار, منٛزٕ لٔڑکی اِنکار. یہِ رٮ۪واج کٔرۍتو کَم, یہِ رٮ۪واج منٛز بَڑٲیتو. رۄخصتی تہٕ نِکاح کٔرۍتو یکجا, یہِ رٮ۪واج کٔرۍتو کَم. پرٛژھنہٕ بٔچی, بٔچی نہٕ بوڑن وَننَس, وۄنۍ ووٚن لٔڑکَنٕے. دوٚپُن ہے نِکاح گٔے تہٕ گۄڈٕ چھِ آز کیاہ نِوان؟ گۄڈٕنیتھ کیاہ نِوان؟ سِم تہِ سۭتۍ. پَتہٕ چھِ موجی وَنان کٔمِس بٔچی, آز کوٚرُتھ نہٕ فون ہُمِس حظ, کٔمِس ژٕ وٕچھ موج کیاہ چھِ آز. اللہ, آز کوٚرُتھ نہٕ, کٔمِس کوٚرُتھ نہٕ فون تٔمسٕے. موج چھِ خۄش ییٚلہِ رۄخصتی برونٛٹھ کوٗر آسہِ دۄہَس ترٛیہِ لَٹہِ فون کَران. کٔمِس کیاہ؟ دوٚپُن یہِ چھُ مےٚ دَپان نِکاح پَتہٕ کالہٕ تہِ تہٕ صُبحن تہِ, اَن سا گٲڑۍ, آز گژھو ہور چَکرَس, آز گژھو یور چَکرَس. دوٚپُن مےٚ دوٚپمَس ہے بہٕ حظ چھُس اِسلام زانان, کَم اَز کَم پھلٲنۍ سُنٛد واز بوزان, پھِستٲنۍ سُنٛد واز بوزان, پانہٕ تہِ چھُس درسگاہ پَران, یہِ نہ چھُ ٹھیٖک کیٚنٛہہ. رۄخصتی برونٛٹھ پھیرُن اورٕ یورٕ وغیرہ. کورِ ووٚن مٲلِس, دوٚپنَس کٕمَن سادَن ہِنٛدۍ کوٚرُو؟ یِم چھِ سادٕ, لِہذا لَگہِ نہٕ مےٚ یہِ خانٛدار. سُہ لٔڑکہٕ اوس دَپان اللہ تعالیٰ ہن کوٚر مےٚ رحم, گۄڈٕنیتھٕے گوٚو وعدٕ. دوٚپُن نَتہٕ لَجاس بہٕ عمر برکیلے مُصیٖبتَس. کَتھ لَجاس؟ یُس اِسلام اَپنایہِ سُہ کیاہ گوٚو؟ سادٕ. ماڈٲرٕن چھُ بَنُن, رِنٛگ سٔرمٔنی چھِ کَرٕنۍ ہوٹلَن منٛز, خانٛدر چھا کِنہٕ نِشاط چھُ گژھُن؟ تۄہہِ چھُو یَپٲرۍ سہلٕے نہ, نِشاط تہِ شالمٲر تہِ, توٗرۍ چھُ گژھُن رِنٛگ سٔرمٔنی. اِنا لِلہِ وَ اِنا اِلیہِ دیٖنَن ہُنٛد دیٖندارَس آسہِ پَتہ خانٛدارِ بیٚیہِ کیٛاہ. دیٖندار تُلہِ اَتھٕ, تُلہِ اَتھٕ. دیٖندارَس آسہِ پَتہ رسول اللہ صلی اللہ علیہ وسلم فرمو دۄیہِ لَٹہِ, کٔژِ لَٹہِ؟ ہَتا آواز پَرن والہِ, آواز بوزن والہِ, ژےٚ ما چھے پَتہ ریسِتی یوت چھُس بہٕ مُسلمان؟ ژےٚ ما پَتہ ریسِتی یوت چھُس بہٕ مُسلمان؟ اگر مُسلمان آسہِ وٕ زانُن خیرُکُم دۄیہِ لَٹہِ, خیرُکُم لِأہلِہِ. اگر مُسلمان آسہِ وٕ پرٛزناوُن, مُسلمان گوٚو سُہ اَصٕل یُس پَنٕنہِ خانٛدارنہِ سۭتۍ رُت آسہِ, یُس نہٕ خانٛدارنہِ سۭتۍ رُت آسہِ. اِسلام چھُس دَپان اَسہِ نزدیٖک چھُکھ نہٕ رُت, اَدٕ چھُکھ برونٛٹھ مےٚ سَبَس نٮ۪ماز پَران, اَدٕ چھُکھ ہَن فی اہل حدیٖث پَنٕنِس پانَس وَنان. اگر خانٛدارنہِ اوسُکھ ظُلم کَران, ریش تہِ چھُے, کَلَس پٮ۪ٹھ چھے ٹوٗپۍ تہِ, خبر سیکٹری چھُکھا, صدر چھُکھا, کیٛاہ چھُکھا, مگر اِسلامَس نزدیٖک چھُکھ نہٕ نہ صدرَس قٲبِل, نہ سیکٹری قٲبِل, تہٕ نہ مُبارک بٲدی ہُنٛد قٲبِل. تیٚلہِ چھُکھ رُت ییٚلہِ کٔمِس سۭتۍ رُت آسہِ؟ خانٛدارنہِ سۭتۍ آسٮ۪کھ رُت. کوٗتاہ رُت گژھٮ۪کھ آسُن یوٗتاہ رُت اوس محمد رسول اللہ صلی اللہ علیہ وسلم. اگر ماجہِ کینٛہہ کَرِ ہن تہِ, نَو آس ایٹ اَ ٹایم, ٹوٹل ٲسۍ بہہ, نَو آس ایٹ اَ ٹایم, اگر ماجہِ کَرِ ہن تہِ کینٛہہ, یِتھ پٲٹھۍ اوس کَڑُن مِسواکہِ مُبارک نٮ۪بر, تَتھ مِسواکَس تہِ کیٛاہ شرف چھُ,
یس مسوا اخروٹ پنس دہنے مقدس مز محمد رسول اللہ سہ بنو تبرک بنوا بنو تبرک رسول اللہ صلی اللہ علیہ وسلم یس تی چیز منسوب سہ کیا کت پہ کڑان پن مسوا کی مبارک نبر اگر ماجہ کرہن تمہن یم سی کرہ بہ تہ زیر پنس خادم پن ازواج مطہرات تمہن یم سی کرہ بہ زیر مگر اگر مسواک سی تہ زیر کرو خوف چھم میشرس مز کرم پرس گور ذات پاک حضرت اللہ کم سی حد گبرو اس دہس راتس لائن آپ پن خاندار لیک آار ظلم آن سہ کیا ون پنس پانس بہ یم تالہ کن آٹھ کڑم پنس خاندار یم کور زہر کھنس آت نومت پن خاوت کل تک مطالبہ صبح تک مطالبہ سلف گئی نا ہنگ من کامیاب گبرو اگر کی منٹ گھن معاف کرزو مے معاف کرزو سلف دون دون ترین دون اس نہیں ملان یہ روزان پھاک ترے دہی اس نیران سانو اسلافو مز کان سلفا مزوری کرنے خاطر ریزق ساڑنے خاطر یل یہ نبر اس نیران امس اس خاندار نیران پتہ حضرت آلو اس کر دپان اس مے پتہ چھ میسج محبت چھ بچن سے محبت من بچن تو خاندار وت کس دہ پھاک تر دہ آب چون خزر کھو آز درخت ترے دہ ریزک ساڑنے اگر آز تیل یتن سون محبت سے مجبور کری حرام لکم گر ان خاطر اس دمو چور میں دہ پھاک مگر حرام ان سنس گرس اندر امے گھر مز نیران شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ اتے اس نیران امام اوزائی امام ابن ماجہ اتے اس نیران امام مسلم امام بخاری اتے اس نیران امام ابن القیم رحمهم اللہ علیہم سانن گھر مز کیا نیران یہ تو دہس راتس موبائل وزن دہس راتس ایل سی ڈی چلن دہس راتس آسن اللہ تعالیٰ بچوین رب سن نافرمانی تک کس شیخ الاسلام نیر خاندار تھی خاندار رز خاندار حرام کمت ان تن امس گھس سوٹ تو بوٹ امس گھس سٹائل امس چورن دہن گھن تعزیت چور سوٹ لگ یہ تعزیت گھن کہ نمائش کر نمائش کر مے کتہ سوٹ مے کتہ سن سن خاندار گئی س فرموک و تعینو یہ سادن واجن علی دین پنس خاندار کت مز دین مز اس خاندار دین مز سادن واجن اگر نا خاندار سودن اگر خاندار تنگی کرن فرمو رسول اللہ صلی اللہ علیہ وسلم جہنمس مز وچھ مے کثرت سان مستورات وس اف خاتون اتو تس مستورات یہ نی اس مستورات کت نی شاپنگ کرنے مسجد مز انیا یمو ون بنایا تو مسجد تمن تو رود نظر تمو تو مسجدن مز نظام سیود کی مستورات ہند خطر بن زیادہ کران یم مسجد بناس مز پہ یہند خطر انتظام تھا مستورات خطر اک دم وس خاتون اخ تھو دون اس کیا جہنمس من زیادہ تہوی ون بعض جہنم مناظر وچت ات لگ میں مستورات زیادہ بیمار رسول اللہ صلی اللہ علیہ وسلم کیا وجہ پیغمبر سمو فرمو ز وجہ گڈن تکسرن اللعن وتکفرن الاشیر گڈن وجہ تو چھو لعنت لفظ کثرت سان کرن استعمال بے چھو نہ خان تو سن شکر گزاری حاصل خاند دہس راتس کیا کر نا شکر گزاری دہن ورین پھرن پوشن پیٹھی کہمی وری آئی کمدوری نشیحس ون سادن بلکہ تک وقت تہور کر یم سات بچس نکاحس مز آس مے وچھ زہ سکھا مے وچھ زہ آرام یس خاندارس مہ بنو نا شکر گدا گو دویم ات کرو اقتدام یا ایوہ الذین آمنوا اتقوا اللہ وقولوا قولا ایمانو رشتہ جوڑن والو کھوچو ربس رشتہ برونٹ چھو پانی ون کرمس کمٹمنٹ قولو قرار سو کرزو برابر
دوٚپمُت چھُ أسۍ چھِ ژوٚکمُت ژالن وٲلۍ یتھ نِکاحس منٛز. دوٚپمُت چھُکھ اَسہِ چھُنہٕ کِہینۍ ضروٗرت, کورِ مٲلِس چھُنہٕ کِہینۍ دیُن, کورِ مٲلِس چھِ کوٗر دِنۍ, نِکاحس چھِ زٕ خرچہِ, یا چھُس وَٹھل یا چھَس ولیٖما, دۄشوے خرچہِ چھِ گوٚبرٕ مٲلِس. کورِ مٲلِس دوٚپُکھ صرف کوٗر دِ بس. یِتھ نسا صُبحن پَنٕنِس قولہٕ قرارَس پھیٖرِو, یُس پانہٕ ؤنۍ کوٚمِٹمینٹ چھو کٔرمٕژ سۄ کٔرزیو برابر. یُصلح لکم اعمالکم ویغفر لکم ذنوبکم, تیٚلہِ کَرِ وۄنۍ اعمالن تہِ اصلاح, گۄنہن تہِ مغفرت. ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما, یُس اطاعت کَرِ وۄنۍ رۄبس بیٚیہِ تسٕنٛدِس رسول سُستمس, تٔمِس دِیو بٔڑ کامیٲبی. پروردِگار کٔرِن یتھ مجلِس تہِ کامیاب, یتھ نِکاحس تہِ کامیاب, یِمن کٔرِن مودت زندگی عطا, محبت زندگی عطا, اسوٕنۍ زندگی عطا, خیر خٲہی ہٕنٛز زندگی عطا, کامیاب تہٕ کامران زندگی عطا. عرشہِ والہِ یتھ مسجد شریٖفس اندر چھِ مےٚ واریاہ دُعا مٔنٛگمٕتۍ ییٚمہِ برونٛہہ تہِ, ژےٚ چھِ دُعا قبوٗل کٔرمٕتۍ, آز تہِ منٛگہٕ ہوے أسۍ. أسۍ چھِ پتھر پیٚمٕتۍ, اَسہِ چھُ غلط گوٚمُت, مگر اَسہِ چھِ یِم مصٲیب تہٕ مُشکِلات واریاہ. ژےٚ بغٲر چھِ نہٕ أسۍ کٲنٛسہِ نِش پَنُن اَتھٕ پھٔہلاوان, نہ چھِ أسۍ ڈٮ۪کہٕ نیٚمراوان. چٲنۍ دٔری چھے اَسہِ مَندَش گژھان بیٚیہِ کٲنٛسہِ نِش منٛگُن. أسۍ چھِ صرف چانہِ دربار اَتھٕ تھوٚد تُلان. أسۍ زانن والیو رۄبا کٔمِس کُس مسلہٕ چھُ, ژٕ چھُکھ علی مُبدِ ذاتِس سُدوٗر, ژے چھُے معلوٗم کورٮ۪ن ہٕنٛدۍ مسلہٕ, گوٚبرن ہٕنٛدۍ مسلہٕ, بیماردٲری ہٕنٛدۍ مسلہٕ, غُربتٕکۍ مسلہٕ, قرضدٲری ہٕنٛدۍ مسلہٕ, بے روزگٲری ہٕنٛدۍ مسلہٕ, پریشٲنی ہٕنٛدۍ مسلہٕ, سارنٕے مسلن چھُکھ ژٕے زانن وول. اگر بیان کرو کرٛہنہٕ مازی پھٹنس, مگر ژےٚ نِش چھِ أسۍ بیان کران پنٕنۍ مسلہٕ. منٛگن چھی یہِ مجلس برخاست گژھنہٕ برونٛٹھٕے دِ سانہِ وِرگن ژِنایہِ تار, سانٮ۪ن أنٛدرِمٮ۪ن مرضن کر أنٛدری شِفا, نیٚبرِمٮ۪ن مرضن کر نیٚبری شِفا. یۄس یہِ حالت سانٮ۪ن گرن ہٕنٛز چھِ سُے چھُ بدلاوَن وول. یۄس یہِ سانہِ معاشرٕچ حالت چھِ سُے چھُکھ بدلاوَن وول. یۄس یہِ وَنن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛز حالت چھِ سُے چھُکھ تطہیٖر کرن وول. أے دِلن پھِرن والہِ پروردِگار, پھِرِ ہٮ۪کنا آز سٲنۍ دِل پنٕنِس ہِدایتس کُن, پھِرِ ہٮ۪کنا پنٕنہِ فرما بردٲری کُن. یِم اَسہِ وٕنیُک تام کوتٲہی تہٕ کمزوٗری چھِ گٔمژٕ, ژٕ چھُکھ نہٕ ظٲلِم, ژٕ چھُکھ نہٕ ظُلُم کران, أسۍ چھِ پانے پنٕنِس پانس پٮ۪ٹھ ظُلُم کران, اَسہِ چھُ غلط گوٚمُت. تیٚلے چھِ أسۍ یِمن حالاتن ہٕنٛدۍ شِکار, تیٚلے چھِ أسۍ یِمن ہمن تہٕ غمن ہٕنٛدۍ شِکار. مگر أسۍ چھِ ژٔٹمٕتۍ یِمو ہمو تہٕ غمو. چٲنۍ دٔری چھم, دِل چھِ چھلنی, کرٛہنہٕ ماج چھِ چھلنی, بدٲہِر چھِ بُتھ چھٔلِتھ نٮ۪بر نیران, مگر أنٛدرۍ کِنۍ چھِ أسۍ سٲری پریشان تہِ تہٕ پشیمان تہِ. سٲنۍ پریشٲنی زانن والیو رۄبا, یہِ مجلس برخاست گژھنہٕ برونٛٹھٕے کٔر سانٮ۪ن پریشٲنین انٛدٕ بوٚر. آز کر سانٮ۪ن کبیٖرا گۄنہن مغفرت, صغیٖرا گۄنہن مغفرت. آز کر سانٮ۪ن گرن بیٚیہِ سکوٗن عطا, بیٚیہِ دیٖندٲری عطا, بیٚیہِ امن و شانتی عطا. آز کر عیال بارن پنٕنۍ یٲری, آز کر تٲجر پیشن پنٕنۍ یٲری, آز کر مُلٲزِم پیشن پنٕنۍ یٲری, آز کر نان گارن پنٕنۍ یٲری, آز کر زٔمیٖندارن پنٕنۍ یٲری. طلبا چھُ برونٛہہ کَنۍ, یِمن سارنٕے دِ دُنیاہس اندر تار تہٕ ٲخرتس اندر تار. بُزرگ چھُ برونٛہہ کَنۍ, یِہنٛزِ نایہِ تہِ دِ تار. أسۍ چھِ کورِ مٲلۍ برونٛہہ کَنۍ, أسۍ چھِ گوٚبرٕ مٲلۍ برونٛہہ کَنۍ. اَسہِ چھِ واریاہ معاملات کورٮ۪ن ہٕنٛدۍ ذٔریعہٕ تہٕ لٔڑکَن ہٕنٛدۍ ذٔریعہٕ, سُے چھُکھ تِمن ہِدایت کَرن وول. أے عیال تھاوَن والٮ۪ن, عیالُک سُکھ دِنہٕ والہِ پروردِگار, شہلایَکھ نہ سانہِ چشمہٕ آز سانہِ عیال کہِ ذٔریعہٕ, بَنایَکھ نہٕ اَسہِ مُتقی تہٕ پرہیزگار عیالُک زیُٹھ, وَلیکھ نہ سانٮ۪ن کورٮ۪ن حیہُک لِباس, کِردارُک لِباس, شرمدٲری ہُنٛد لِباس. کَرَکھ نہ آز روٗحٲنی بیمارٮ۪ن تہِ شِفا, جِسمٲنی بیمارٮ۪ن تہِ شِفا. أسۍ چھِ قرضدار, سٲنِس قرضَس کَر نَکھوت. أسۍ چھِ پریشان حال, سٲنۍ پریشٲنی کَر دوٗر. أسۍ چھِ پَتھر پیٚمٕتۍ, ژٕ چھُکھ تھوٚد تُلن وول. یہِ سٲرٕے مِلت تُلُن تھوٚد, یہِ سٲرٕے اُمت تُلُن تھوٚد. یَس یہِ حاجت تَس تہِ روا, یَس یہِ حاجت تَس تہِ روا, یَس یہِ حاجت تَس تہِ روا. یِمن مٲلۍ مٲج گُزریمٕتۍ تِہنٛز قبر کر پَرنور, یِمن ماجہِ ہِنٛدِ لنجہِ واریاہ گُزریمٕتۍ تِمن کر مغفرت, یِمن مٲلۍ سٕنٛدۍ لنجہِ واریاہ گُزریمٕتۍ تِمن کر مغفرت, سانٮ۪ن والدینن کر مغفرت, وَنن والٮ۪ن کر مغفرت, بودن والٮ۪ن کٔر مغفرت. مےٚ سۭتۍ چھِ واریاہ مُسلمان, فِشرمین کالنی ہِنٛدۍ تہِ واریاہ مُسلمان, یِم رۄب سٕنٛدِ رضا خٲطرٕ اَسہِ سۭتۍ محبت کَرَن. یِمو اوسُس بہٕ بُلٲیِتھ نِمُت, یِمن اوس بدٲہِر اکھ
عدیم دکھ ظاہری طور شکیل صاحب سہ گزریو تم سن قبر تہ کرن پرنور باقی یت محلس مز سن اسلاف گزریمت مومن تو مومن نات گزریمت تمن سارنی کر مغفرت سانن اسلافن کر مغفرت سانن احباب و اقاربن کر مغفرت بنن والن تو بودن والن کر مغفرت یت حاضرین ہن چیز حاجات کر روا سنس ایمانس کر رچ سنس اسلامس کر رچ اج دے دشمن سن شر نش نجات اج دے پریشانی نش نجات سکرات الموت کر سہل تو آسان میں حق تھا در زبان اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ و رسولہ. بچی ہند طرف یم اسے وکیل محترم چھ منظور احمد شیخ صاحب ولد عبدالرحمن شیخ صاحب رب سن یسن سے پیغمبر سسلم سند طریقے مقدس سیمو حمید سن نفس رمید احمد میر سب نس نفس سندر بیوز مہر بصورت زیورات 420,000 روپی بخشان تشوا بخشان تشوا بخشان تشوا بخشان الحمدللہ ہم تہ سے زگاوا معراج الدین شیخ سب تو حابل حمید سب تشوا گوا تشواز گوا تشواز گوا الحمدللہ ان کر بو پنس گبرس گدرش رمید سب کر بو گدرش رب العالمین سن یسن سے پیغمبر سسلم سند طریقے مقدس سے وکیل محترم سن وقالت سے شاہدین شاد سے باقی مسلمان حضری اندر چھس تہ نفس سیمو حمید سندس نفسس اندر بیوز مہر مذکورہ بخشان تشوا پن نفس خطر سیمو حمید سن نفس قبول کرا تشوا قبول کرا تشوا قبول کرا الحمدللہ الحمدللہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد و آلہ و صحبہ اجمعین.